کبھی دیوار ہلتی ہے، کبھی در کانپ جاتا ہے، علی کا نام سن کر اب بھی خیبر کانپ جاتا ہے۔ نبی اچھی ہیٚچھناوان وول۔ علی علی روز کران ہر دم۔ نبی اچھی ہیٚچھناوان وول۔ وصی برحق علی ولی چھِ، پُلے صراطس تارن وول۔ علی علی روز کران ہر دم، نبی ژےٚ چھی ہیٚچھناوان وول۔ وصی برحق علی ولی چھی، پُلے صراطس تارن وول۔ تم پھُٹہِ بابت کیٛازِ چھُکھ ژٕ، ژٕ چھی سورُے ترٛاوُن ییٚتہِ۔ جان دِژ داد۔ تم پھُٹہِ بابت کیٛازِ چھُکھ ژٕ، ژٕ چھی سورُے ترٛاوُن ییٚتہِ۔ مگر یوٚت گژھُن چھی، یوٚت گژھُن چھی تتہِ ہوا چھی، حُبِ علی مۄکلاوَن وول۔ علی علی روز کران ہر دم۔ ہیٚچھناوَن وول۔ تُہنٛزن ونان، یہِ چھُ تۄہہِ ونان۔ علی علی روز کران ہر دم۔ ہیٚچھناوَن وول۔ تم پھُٹہِ گوٚمُت کیٛازِ چھُکھ ژٕ؟ ژےٚ چھی سورُے ترٛاوُن ییٚتہِ۔ تم پھُٹہِ گوٚمُت کیٛازِ چھُکھ ژٕ؟ ژےٚ چھی سورُے ترٛاوُن ییٚتہِ۔ یوٚت گژھُن چھی، واریاہ سخت منزل چھِ، واریاہ سخت۔ مگر یُس شیعہ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ نہٕ۔ یوٚت گژھُن چھی تتہِ ہوا چھی، حُبِ علی مۄکلاوَن وول۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ علی علی روز کران ہر دم، نبی ژےٚ چھی ہیٚچھناوَن وول۔ نعرہ رسالت۔ نعرہ حیدری، حیدری، حیدری۔ من کنت مولا، من کنت مولا۔ ہر دم، ہر دم، ہر دم۔ نعرہ صلوات۔ أتھۍ وَنان خوٗنِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ پننٮ۪ن سان رگن منٛز جوش ماران مختلف طریقن منٛز۔ تمیُک اکھ اندازہ چھُ یُس أمۍ مومنن پیش کوٚر۔ مومن وَنان اَکہِ لَٹہِ وَنو بیٚیہِ یِمن سۭتۍ، ہاں؟ تم پھُٹہِ گوٚمُت کیٛازِ چھُکھ ژٕ؟ ژےٚ چھی سورُے ترٛاوُن ییٚتہِ۔ مہ گژھ پریشان۔ ہُہ چھُم نہٕ، یہِ چھُم نہٕ، یہِ چھُم نہٕ، تہِ چھُم نہٕ۔ اَمہِ چیٖز موٗجوٗب روز پریشان۔ سُہ گوٚو کَمہِ موٗجوٗب؟ اگر ولایت امیر المومنین علی ابن ابی طالب علیہ السلام چھُے نہٕ کِہیٖنۍ، اَمہِ موٗجوٗب گژھ پریشان، یِتھَے پٲٹھۍ گژھِ مسجد۔ باقٕے چھُ سورُے، باقٕے چھُ سورُے ییٚتہِ ترٛاوُن۔ یوٚت گژھُن چھی، یوٚت گژھُن چھی تتہِ ہوا چھی، حُبِ علی۔ فرزانس یس مولا تُلے۔ اگر وۄنۍ تہِ ؤنۍزیو۔ کیٛاہ پرواہ چھُ تس انسانس یس مولا تُلے ایمان۔ آب تس حوض کوثرُک مولا حیدر چاون وول۔ علی علی روز کران ہر دم، نبی ژےٚ چھی ہیٚچھناون وول۔ زندہ باد۔ زندہ باد۔ زندہ باد۔ زندہ باد۔ یہِ چھُ سُہ آب، سُہ مُشکِل کُشا علیہ الصلوۃ والسلام، پرٛٮ۪تھ کٲنٛسہِ بکار آب تہِ یِوان تہِ کِہیٖنۍ۔ ییٚلہِ گۄڈٕنیُک مُشکِل آو پیش حضرت جبرائیل امین علیہ الصلوۃ والسلام، کِتھ پٲٹھۍ کٔرنَس مُشکِل کُشٲیی تَتھ مُشکِلَس پٔتِس دھیان۔ جبرائیلس پرٛژھ ییٚلہِ ذاتن، کُس چھُکھ ژٕ تہٕ کُس چھُس بہٕ؟ جبرائیلس پرٛژھ ییٚلہِ ذاتن، کُس چھُکھ ژٕ تہٕ کُس چھُس بہٕ؟ تس تہِ اَمہِ دھیان دِژ، داد دِژ۔ تس تہِ اَمہِ گِرداب منٛز چھِ بس حیدر مۄکلاون وول۔ علی علی روز کران ہر دم، نبی ژےٚ چھی ہیٚچھناون وول۔ دیٖن اسلامس پٮ۪ٹھ ییٚمہِ وِزِ مُشکِلات آیہِ، اکثر بیشتر ٲسۍ پتہٕ ژلان۔ وجہ یہِ تہِ جان کران پیش۔ خصوصاً ییٚلہِ جنگِ خیبر برپا گوٚو، 39 دۄہن ہٕنٛز یِہوٚے حالت۔ کِتھ پٲٹھۍ ژلن والٮ۪ن منٛز ٲسۍ بڑٕ تیز آسان۔ پتہٕ ییٚلہِ یِوان ٲسۍ ژٔلِتھ، پتہٕ اوس سون ٹوٹھ پیغمبر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ہمیشہِ کران کیٛاہ دٔلیٖل؟ یِم ٲسۍ تھاوان، أمِس زیُٹھ اوس آسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ پننٮ۪ن منٛز کم چھِ مےٚ سۭتۍ، اَسہِ چھِ یِم چھِ آسان یورٕ گژھنَے، یِم چھِ آسان، ہُم ٲسۍ وَسان واپس، نہ یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ ژوٚل یِہوٚے اَتھ سۭتۍ۔ گۄڈٕ اوس آسان ژوٚلمُت کُس؟ سردار۔ بہرحال، یہِ چھِ روٗزمٕژ رٲچھ فاطمہ، یہِ چھُ وُنہِ تہِ زمانَس منٛز۔ مگر زمانَس منٛز اوس سون مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام تہِ موجود۔ ژلن وٲلۍ یِم ٲسۍ سٲری آسان۔ کبھی دیوار ہلتی ہے، کبھی دیوار ہلتی ہے، کبھی در کانپ جاتا ہے، کبھی دیوار ہلتی ہے، کبھی در کانپ جاتا ہے۔ علی کا نام سن کر اب بھی خیبر کانپ جاتا ہے۔ دم مست قلندر، دم مست قلندر، جبرائیل کا ٹیچر، جبرائیل کا ٹیچر، ہم سب کا رہبر، ہم سب کا رہبر۔ آواز بلند صلوات۔ جنگِ خیبر ییٚلہِ گوٚو برپا، سٲری ژٔلِتھ یِوان۔ توتہِ اگر وۄنۍ تُہۍ برابر سُہ لطف تُلِو تہٕ بے شک یُس پتہٕ جنگِ خیبرس منٛز لطف تُل کمو۔ ییٚمہِ ساتہٕ سون بادشاہ، سون مولا گوٚو تہٕ جنگ آو فتح۔ بِلکُل نہٕ، مےٚ تہِ سُہ لطف۔ اگر تُہۍ تہِ ؤنِو۔ جنگِ خیبر ییٚلہِ گوٚو برپا، سٲری ژٔلِتھ یِوان ٲسۍ۔ جنگِ خیبر ییٚلہِ گوٚو برپا، سٲری ژٔلِتھ یِوان ٲسۍ۔ بٔنِتھ فاتح بٔنِتھ فاتح سُے در خیبر، حیدر چھُ پھُٹراون وول۔ علی علی روز کران ہر دم۔ نبی ژےٚ چھی ہیٚچھناون وول۔ علی علی روز کران ہر دم۔ نبی ژےٚ چھی ہیٚچھناون وول۔ سوٗرما آے کم کم تس نِش، کُفر کنارُک ہٮ۪تھ پرچم۔ سوٗرما آے کم کم تس نِش، کُفر کنارُک ہٮ۪تھ پرچم۔ سوٗرما آے کم کم تس نِش، کُفر کنارُک ہٮ۪تھ پرچم۔ مگر لا فتح، لا فتح الا علی، لا سیف الا ذوالفقار۔ صلوات۔ اللهم صل على کامیابی کامیابی دینس ہر وِزِ، حیدر چھُ بس گاون وول۔ علی علی روز کران ہر دم، نبی ژےٚ چھی ہیٚچھناون وول۔ اَسہِ پیٚیہِ ہمیشہِ انشاءاللہ پنُن عادت کامیاب کرُن۔ پرُن نا محبت سان یہِ جملہٕ بنی، اکھ جملہٕ پوٚر تۄہہِ پٮ۪ٹھ۔ علی علی روز کران ہر دم، نبی ژےٚ چھی ہیٚچھناون وول۔ نبوت کِس برحق سردارس سورُے تھوٚو مولان پیش۔ سخی مولا صٲب۔ نبوت کِس برحق سردارس سورُے تھوٚو مولان پیش۔ واللہ بس واللہ بس چھُ حیدر مولا، نبوت کُے رژھراون وول۔ علی علی روز کران ہر دم، نبی ژےٚ چھی ہیٚچھناون وول۔